یا اکرم الاکرمین، یا ذا الجلال والاکرام، یا بر یا تواب، یا منعم یا منتقم، یا مغفر یا عدل، یا لطیف یا خبیر، یا ارحم الراحمین۔ تقبل منا یا ربنا، یا ربنا، بجاہ النبی العظیم و رسولک الکریم۔ پروردگارا، اَسہِ تمامن ہُنٛد سوُن کر قبول۔ پروردگارا، یِمو یتھ مسجد شریف کِس تعمیٖرس منٛز بُنیاد پٮ۪ٹھے، یعنی کہِ کٕنہٕ کٕنہِ پٮ۪ٹھٕ یتھ سٲرسٕے تعمیٖرس منٛز کُنہِ تہِ قٕسمُک حصہٕ آسہِ نِمُت، مالہٕ سۭتۍ، جنسہٕ سۭتۍ، نقدٕ سۭتۍ، وقتہٕ سۭتۍ، مشورٕ سۭتۍ، پروردگارا، تِم کٔرۍزٮ۪کھ ییٚتھۍ مسجد منٛز دٲخل، تَمہِ پتہٕ کٔرۍزٮ۪کھ جنتس اندر۔ پروردگارا، ژٕ کٔرۍزِ تِہنٛدٮ۪ن گرن، اولادن، بیٚیہِ تِہنٛدِ زندگی تہٕ سانہِ زندگی تُہنٛدی برکت سارے پریشٲنی، یہِ غم، مصیبت، مفلسی کٔرۍزِ دوٗر۔ بپاس نبی رحمت وعلی آلہ وصحبہ اجمعین۔ اولاً رب کائنات رب العزتس کُن لاکھ لاکھ حمد و ثنا، ییٚمۍ پروردگارن توفیق، مرحمت کوٚر، عنایت کوٚر۔ اکہِ طویل مدت پتہٕ از یتھ موقعس پٮ۪ٹھ کہِ ییٚلہِ تُہۍ از یتھ جامع مسجد شریفس منٛز نَیہِ سرٕ تعمیٖر و تجدیٖد پتہٕ افتتاحی تقریٖبہِ منٛز شریٖک چھِو سپدان، تتٮ۪ن کوٚروس تۄہہِ بہٕ یاد کہِ بہٕ گوٚژھُس تُہنٛز یتھ خوشی منٛز شریٖک سپدُن۔ اللہ تعالیٰ کٔرِن یہِ میٲنۍ شرکت، میٲنۍ یہِ حٲضری، تۄہہِ تمامن ہٕنٛز یہِ کوٗشش، کٲوِش، ییٚمہِ مسجد شریفٕچ تعمیٖر، تجدیٖد، تمہِ پتہٕ تتھ منٛز حصہٕ نِنس سٲرسٕے پننہِ درگاہہِ منٛز اجابت۔ بعد از اجابت بنٲوِن سانہِ خٲطرٕ دُنیاہس منٛز تہٕ ٲخرتس منٛز أزِچ یہِ مجلس باعث نجات۔ بیٚیہِ کٔرِن اللہ تعالیٰ اَسہِ تمامن ییٚمہِ مجلس ہٕنٛدِ برکت امن و امان، امن و امان۔ چونکہ مےٚ اوس مسلسل ترٛیٚیو دۄہو پٮ۪ٹھ طبیعت ناٹھیٖک، أکِس دۄن دۄہن روٗد زبردست بُخار، ہوٚٹ اوس بنٛد، کتھ ٲس نہٕ بنان کرٕنۍ کِہیٖنۍ۔ از 12 بجے پٮ۪ٹھ گٔے تھوڑا تھوڑا فرق۔ چونکہ بہٕ ہٮ۪کہٕ نہٕ زیادٕ کالس تۄہہِ منٛز روٗزِتھ کینٛہہ، مےٚ چھُ راتھ کیُتھُے، از راتھ کیُتھ سفر مےٚ پننٮ۪ن سٲتھین سۭتۍ۔ قریب پاکستان کِس مظفر آباد کِس بارڈرس نِش چھُ اکھ گام، تتھ چھِ کیرن ونان۔ اَسہِ واریاہ یاد، واریاہن پتہ کیرن کتہِ۔ کیرن نِش چھُ اَسہِ اکھ مدرسہٕ چلان، دارالعلوم چلان۔ تٔتی چھُ جلسہٕ دستار بندی، ترٛٮ۪ن حافظن چھِ دستار بندی، بالکل أکِس پہاڑس پٮ۪ٹھ، اختتٲمی گام، ییٚمہِ طرفہٕ کہِ کشمیٖرُک۔ تہٕ ییٚلہِ راتھ کیُتھ أسۍ نیرو 3 بجہِ، تیٚلہِ ہٮ۪کو أسۍ نمازِ جمعس پٮ۪ٹھ تور وٲتِتھ۔ اس لیے اَسہِ چھِ تَمِچ تہِ تیٲری کرٕنۍ۔ چونکہ میٲنۍ عزیز محترم مولانا رضوی صٲبن کوٚر مےٚ زبردست ییٚمہِ پروگرام خٲطرٕ، نہ حظ اور چھُ گژھُن۔ مےٚ کریو تِمن عرض کہِ یِمن دِمو کانٛہہ بیٚیہِ ٹایم ییٚمہِ پروگرام پتہٕ انشاءاللہ۔ تہٕ تِمو کوٚر زبردست زور۔ اللہ تعالیٰ کٔرِن تِہنٛز سۄ کوٗشش، کٲوِش تہِ پننہِ درگاہہِ منٛز قبوٗل۔ یہِ مجلس ہٕنٛز نزاکت، بیٚیہِ أزیُک دۄہ تہِ منتخب نظر تھٲوِتھ کٔر مےٚ معروف آیہ کریمہ تلاوت سورہ شریفٕچ، یتھ سورہ دہر چھِ ونان۔ لیکن امہِ برونٛٹھ کہِ بہٕ ونہٕ تۄہہِ اتھ متعلق کینٛہہ، تۄہہِ چھُ معلوم زِ از کٔژِم تاریخ چھُ؟ جوٗنُک کٔژِم تاریخ؟ 2 تاریخ۔ تہٕ از چھِ کٔشیٖر ہٕنٛدۍ اہلِ اعتقاد، بیٚیہِ تحریٖک پسند لُکھ، محسن کشمیر حضرت علامہ ڈاکٹر قاضی نثار رحمت اللہ تعالیٰ سُنٛد یوم شہادت مناوان۔ تۄہہِ چھُ پتہ کہِ سانٮ۪ن اسلافن ہٕنٛز کوٗشش اتھ منٛز سانہِ تعمیٖر و ترقی اندر، سٲنِس فہمس، ادراکس اندر، سیوِ اندر، رفتارس تہٕ گفتارس اندر چھُ سانٮ۪ن اسلافن ہُنٛد خوٗن شٲمِل۔ یِمن منٛز اہلِ پایہِ چھُ حضرت مرحوم شہید ڈاکٹر قاضی نثار صٲب رحمۃ اللہ تعالیٰ۔ چونکہ مےٚ چھُ حق بنان، اگرچہ بہٕ تنظیمی طور یا ادارٕ کہِ طور وابستہٕ چھُس نہٕ روٗدمُت امت اسلٲمیَس سۭتۍ، ادارِ اتحاد اسلامیَس سۭتۍ، لیکن مےٚ چھُ حق بنان کہِ یۄس تِہنٛز کوٗشِش کٲوِش چھِ کٔشیٖرِ ہٕنٛدِس عوامس خٲطرٕ، بالخصوص اہل سنتس تئیں، اہل سنت و جماعتس تئیں، وہ ایسی ہی ہے۔ میں یہ سمجھتا ہوں کہ جب کسی بچے کے گھٹنے بار بار تھک جاتے اور گر جاتا ہے، پھر اسے جب کوئی سہارا دیتا ہے، تو جس وقت اس سہارا دینے والے کا نام اس بچے کے دل پہ ہمیشہ کنندہ رہتا ہے، تو اسی طریقے سے اہل سنت کے دل پہ، اہل سنت و جماعت کے ماننے والوں کے دلوں پہ ڈاکٹر قاضی نثار صاحب کا نام تا قیام قیامت انشاءاللہ کنندہ بھی رہے گا اور عظمت سے انشاءاللہ بلند بھی رہے گا۔ اللہ تعالیٰ کٔرِن تِہِنٛدۍ درجات بُلند، بیٚیہِ تِہِنٛدِس علمی کارنامس یُس ادارۂ تحقیقات اسلامی کِس صوٗرتس منٛز وٕنکیٚنس تہِ چھُ ساوتھس منٛز سرزمین اسلام آبادس اننت ناگس پٮ۪ٹھ روان دوان۔ اللہ تعالیٰ کٔرِن تتھ تہِ ترقی، تمام اہل اعتقادن ہٕنٛدٮ۪ن ادارن تہِ ترقی۔ پنٕنۍ اسلاف گژھن نہٕ مٔشراوٕنۍ کینٛہہ۔ پنٕنۍ خٲر خواہ گژھن نہٕ مٔشراوٕنۍ کینٛہہ، رُت کانٛچھن وٲلۍ گژھن نہٕ مٔشراوٕنۍ کینٛہہ۔ یِہوٚے چھُ آسان بقول علامہ اقبال، باپ کا علم بیٹے کو نہ اگر ازبر ہو، تو پسر قابل میراث پدر کیوں کر ہو۔ تہٕ تیٚلی چھُ صحیح نیٚچی سٕنٛز سۄے پہچان آسان، ییٚلہِ سُہ پننِس مٲلِس آسہِ کران یاد۔ تو سیدھی سی بات ہے، ییٚمۍ تۄہہِ اَسہِ سٲنِس مِلتس احسان کوٚر دۄیو طریٖقو، اکھ پنُن خوٗن چھپہِ دِتھ علمی میراث زِندٕ کرنہٕ خٲطرٕ، دوٚیِم ییٚمہِ قومچہِ آزٲدی ہٕنٛدِ خٲطرٕ۔ پروردگار کٔرِن تِہنٛز یہِ کوٗشِش کٲوِش پننہِ درگاہہِ منٛز قبوٗل۔ تہٕ اَسہِ تمامن دِیِن تِہنٛدِس نقشِ قدمس برونٛٹھ پکناونُک توفیٖق۔ تو چلتے چلتے کٔر مےٚ آیۂ کریمہ معروف تلاوت۔ اللہ تعالیٰ چھُ فرماوان قرآنس منٛز، هل أتى على الإنسان حين من الدهر لم يكن شيئا مذكورا۔ ہل گوٚو کیٛاہ عربی پٲٹھۍ؟ علی یا علی گوٚو پر، انسان گوٚو انسان۔ تِکیٛازِ اَسہِ چھِ واریاہ مُفتی، تِم چھِ بڑٕ زیرٕ زبرن کران غلطی۔ تِمن چھُ زر پیوٚمُت، پتہٕ چھُ وول دور ونان۔ لہذا تِہنٛدِ خٲطرٕ چھُس بہٕ بار بار ونان ٹھٔہرۍ ٹھٔہرۍ۔ اللہ تعالیٰ ونان، دپان، کیٛاہ انسان، ژےٚ چھے نا خبر؟ حين من الدهر، ژےٚ پٮ۪ٹھ گُزریو اکھ زمانہٕ اکھ۔ دہر گوٚو زمانہٕ۔ لم يكن، پس چٲنۍ کیٛاہ کیفیت ٲس؟ شيئا مذكورا، تَمہِ وِزِ اوسُکھ نہٕ ژٕ ذِکرِ لایق کینٛہہ، ناو ہٮ۪نَس لایق۔ اب توجہ رکھو، اس سے بہت سارے مفسرین نے اپنی اپنی تفسیروں میں، معتبر تفسیروں میں، بااعتبار جو تفسیریں ہوں، ان کے اندر مختلف طریقوں سے بتایا، سمجھایا کہ کتنے زمانے انسان پر گزرے کہ انسان کو خود خبر نہیں یا یہ تذکرے کے قابل ہی نہیں۔ دۄن ترٛٮ۪ن زمانن ہٕنٛز دِمہٕ ژےٚ مثال تہٕ بیٚیہِ پتہٕ تُہنٛدِ مسجد۔ مثلاً، ییٚلہِ بہٕ تہٕ ژٕ ماجہِ ٲسۍ زٮ۪ونَے، أسۍ کتھ منٛز ٲسۍ؟ ماجہِ ہٕنٛدِس شِکمس یا رحمِ مادر یتھ ونان۔ تُہۍ تھٲیزیو صرف مےٚ کُن توجہ، انشاءاللہ تۄہہِ گژھِ انشاءاللہ الرحمن، ثم انشاءاللہ دِلس اندر اکھ خوشی پٲدٕ کہِ اللہ تعالیٰ ہن چھِ أسۍ ذِکرِ لایق بنٲومٕتۍ، یعنی تُہۍ سٲری۔ لیکن تھوڑا میری طرف توجہ۔ ییٚلہِ أسۍ رحمِ مادری منٛز ٲسۍ، 6 رٮ۪تن ہٕنٛدۍ، 9 رٮ۪تن ہٕنٛدۍ، 8 رٮ۪تن ہٕنٛدۍ، تَمہِ وِزِ اوس نہٕ اَسہِ زانان تُہُنٛد، نہ اوس مےٚ ناو کوٚرمُت کٲنٛسہِ۔ مگر دۄن نفرن یا ژۄن یا شٮ۪ن نفرن ہٕنٛدٮ۪ن زٮ۪ون پٮ۪ٹھ تہِ اوس یتھ تُہۍ ونان چھِو مشار الیہ، اشارتاً، کنایتاً ناو۔ سُہ گوٚو، بٕڈِ بب اوس ونان، میٲنِس نیٚچی سٕنٛدِس نیٚچوِس گوٚژھ خۄدا دیُن اولاد۔ مگر یہِ ٲس نہٕ پَے کیٛازِ، یا نانہِ ٲس یہِ فِکر، یا ٲس مٲلِس تہٕ ماجہِ فِکر کہِ اَسہِ گوٚژھ اللہ تعالیٰ سوزُن۔ مگر وُنہِ اوس نہٕ پَے کیٛازِ أمِس، تٔمۍ وُنہِ تہِ اوس نہٕ یہِ قٲبِلِ ذِکر۔ ہُنا پَکو برٛونٛہہ کُن۔ 9 رٮ۪تھ ٲسۍ گژھنَے، 9 رٮ۪تھ برونٛٹھ اوس نکاح سپدن وول تہٕ نکاح سپُد۔ مہرِنۍ تہٕ مہراز ہٕنٛدِس صوٗرتس منٛز اوس سون مول موج یا کانٛہہ تہِ انسان، کانٛہہ تہِ مسلمان۔ لیکن وُنہِ اوس نہٕ تِمن شبِ زفاف، یتھ أسۍ ونان چھِ عرفِ عامس منٛز سُہاگ رات، گۄڈٕنِچ رات تِمن نصیب ملاقاتٕچ سپٕزمٕژ کینٛہہ۔ تب بھی کوئی تذکرہ ہمارا نہ تھا، لیکن تذکرہ نہ تھا۔ لیکن سوال آپ سے ہے، کیا ہم تھے کہ نہیں تھے؟ بتائیے۔ أسۍ ٲسۍ ماجہِ ہٕنٛدِس شِکمس منٛز، کُس اوس، کیٛاہ اوس؟ تذکرٕ اوس نہٕ کینٛہہ، مگر أسۍ ٲسیا کِنہٕ کِہیٖنۍ؟ ٲسیا کِنہٕ کِہیٖنۍ؟ وۄنۍ اوس نہٕ سانٮ۪ن مالٮ۪ن ماجٮ۪ن نکاح سپُدمُت کِہیٖنۍ، یا نکاح اوس سپُدمُت، وۄنۍ ٲس نہٕ تِمن نزدیٖکی قربت سپٕزمٕژ۔ تذکرٕ اوس نہٕ سون کینٛہہ، مگر أسۍ ٲسیا کِنہٕ کِہیٖنۍ؟ قرآن چھُ ونان، چون تذکرٕ اوس نہٕ کینٛہہ اَمہِ وِزِ، مگر ژٕ اوسُکھ توتہِ۔ ہنا پکو برونٛہہ کُن، وُنہِ اوس میون مول زینَے یا چون مول زینَے، یا زامُت اوس، مگر نکاح اوس نہٕ سپُدمُت کینٛہہ۔ نکاح برونٛٹھ دپان، أسۍ ہسا ٲسۍ مالٮ۪ن ہٕنٛدٮ۪ن صلبن منٛز، پُشتن منٛز کٲشِر پٲٹھۍ۔ أسۍ ژھٕنۍ ونان، دپان، أسۍ ہا نہ أسۍ ہا، تذکرٕ اوس نہٕ کینٛہہ۔ مثلاً، یہِ چھُ جوان، أمِس چھُ نکاح سپدنَے، أمِس چھُ نکاح سپدنَے۔ یِم أہنٛدٮ۪ن صلبن منٛز آسن، یِمن اللہ تعالیٰ ہس آسن زٔمیٖنہِ پٮ۪ٹھ اَنٕنۍ، زیوراوٕنۍ، پٲدٕ کرٕنۍ۔ مگر وٕنکیٚنس چھِنہٕ تِم قٲبلِ ذِکر کینٛہہ، اَسہِ چھَنہٕ پَیی کُس یی، کُس کٔمِس زیوِ۔ لیکن قرآن مجید چھُ ونان، یُس ییٚمِس زیوِس، اگر نہٕ ژےٚ وٕنکیٚنس سُہ قٲبلِ تذکر چھُ، مگر رۄب ونان، مےٚ نِش چھُ سُہ موجود، ژےٚ نِش چھُ سُہ موجود۔ اب ہنا برونٛہہ کُن پٔکۍتو۔ اوے چھُ یہِ معروف حدیث مقدس رسول کائناتس متعلق صلی اللہ علیہ وسلم، صحیح بخاری حدیث۔ حضور اَکہِ وِزِ اچانک تشریف مسجد نبوی شریفس منٛز، صحیح بخاری حدیث۔ توجہ چھا سارنٕے؟ یُتھُے مسجد نبوی شریفس منٛز آے، تشریف اوٚنُکھ منبر عالیس پٮ۪ٹھ کھٔتۍ۔ صحابہ صٲبن کوٚرُکھ أکِس صحابیس آلو، بیٚیِس صحابیس آلو، فرموس، قریشین تہِ کر آلو تہٕ انصارن تہِ کر آلو۔ مہاجرینن، قریشو منٛز یِم مہاجر ٲسۍ، تِمن تہِ کر آلو، انصارن تہِ کر آلو، دۄشوے جمٲژ آیہِ آلو۔ مسجد نبوی آیہِ بھرنہٕ تِمو رحمت والیو چہرو سۭتۍ۔ بھرنہٕ آیہِ۔ پیغمبر نازنینن أنۍ تشریف صلی اللہ علیہ وسلم۔ آے تہٕ کھٔتۍ منبر عالیس پٮ۪ٹھ۔ فرمونکھ، یا معاشر الانصار والمہاجرین، اے انصارن ہٕنٛز جمٲژ تہٕ مہاجرینن ہٕنٛز جمٲژ، بہٕ ونہٕ کتھ۔ کیٛاہ حض کتھ چھے فرماوٕنۍ یا رسول اللہ؟ لوٚگ یا سون وجود مول موج قربان۔ صحابہ صٲبو وٕچھ یِژھ اضطرابیت، یِژھ بے قرٲری، یِژھ بے چینی طٲری رسول رحمتس پٮ۪ٹھ گٔمٕژ کہِ حضرت عبداللہ بن عباس چھُ فرماوان، مےٚ باسیو زن تہِ چھُ یتھ پہاڑس پٔتۍ کِنۍ کانٛہہ فوج آمُت، یِمے کرن مدینہ پاکس حملہٕ۔ یِژھٕے بے قرٲری ٲس پیغمبر صٲبس خبر وننہٕ خٲطرٕ۔ فرمو رسول کریمن صلی اللہ علیہ وسلم، فرمو صحابہ صٲبو، یِم یِم دستِ مبارک زمین چھِ، یِمن دۄشوٕنی منٛز چھِ مےٚ زٕ کِتاب۔ ؤنِو بٔڑۍ بٔڑۍ، کیٛاہ چھَس؟ وۄنۍ چھِ یہِ دستِ نازنین رسول کریم۔ صحابہ صٲبن چھُ پتہ، یہِ چھُنہٕ ضروٗری نبی صٲبن فرمو کِتاب چھِ، کِتاب چھِ، یہِ چھُنہٕ ضروٗری اَسہِ یِیہِ نہٕ اَتھِ۔ یِم ٲسۍ کٲشرٮ۪ن ہٕنٛدۍ پٲٹھۍ، أزکٮ۪ن لُکن ہٕنٛدۍ پٲٹھۍ، نہ حض کتہِ چھِ اَسہِ یہِ نہٕ اَتھِ۔ نبی صٲبن فرمو، خدا چھُ، کٲنٛسی ووٚن نہٕ چھا نہ چھُ۔ دوٚپُکھ، اہن حض، ژےٚ ووٚنُتھ تہٕ چھُ۔ تٔمۍ فرموو، زٕ فرشتہٕ کتٮ۪ن چھِ؟ کٔسۍ صحابین ووٚن حض، مےٚ نہ حض اَتھِ یِوان۔ تٔمۍ ووٚن، دوٚپُن، مےٚ چھِ غنودگی منٛز جبریٖل کتھ کران، کلام کران، وحی وسان۔ کٲنٛسہِ صحابین ووٚنا کینٛہہ، نہ، مسٲیِل چھُنہٕ۔ أتھۍ پیغمبر سٕنٛدِ زُبٲنہِ دُرفِشانی پٮ۪ٹھ مُکمل یقیٖن کرنس چھِ ایمان تہِ ونان تہٕ اعتقاد تہِ ونان۔ ییٚمِس اوٚڑ آسہِ اتھ پٮ۪ٹھ بھروسہٕ، اوٚڑ آسٮ۪س نہٕ کینٛہہ، تٔمِس ہیٚکہِ اوٚڑُے ایمان ٲسِتھ یا کِہیٖنۍ نہٕ ایمان ٲسِتھ، نہ ہیٚکہِ سُہ اعتقٲدی ٲسِتھ۔ اعتقاد خٲطرٕ چھُ شرط ایمان آسُن، ایمان خٲطرٕ چھُ شرط یہِ کینٛژھا پیغمبرن فرموو یا پیغمبر فرماوِ یا پیغمبر سٕنٛز شان یا پیغمبر سُنٛد رتبہٕ آسہِ یا پیغمبر سُنٛد درجہٕ آسہِ، یۄس تٔمِس دِژ خدایَن، اس پر مکمل ایمان رکھنا، یہی ایمان اور اعتقاد ہے۔ اب توجہ رکھنا۔ نوجوانو، کتھ تھٲیزیو واریاہ۔ اوے اوس میون اعلیٰ حضرت۔ تٔمۍ فرموو، اللہ اکبر، دوٚپُن، دو جہاں کی نعمتیں ہیں، ان کے خالی ہاتھ، کے خالی ہاتھ۔ اب یہ ضروری نہیں ہے کہ پیغمبر فرماوِ صلی اللہ علیہ وسلم کینٛہہ تہٕ تمہِ پتہٕ یی صحابہٕ سوٚمبرایہِ تہِ۔ یہ ضروری نہیں۔ یہِ چھِ أزکٮ۪نٕے لوٗکن یہِ، اَسہِ حض گژھِ گۄڈٕ اَتھِ یُن، اَسہِ حض گژھِ گۄڈٕ فِکرِ تَرُن، اَسہِ حض گژھِ سمجھس منٛز یُن۔ سمجھُن، اختلاف کرُن تہٕ فِکرِ تارُن تہٕ تارناوُن چھُ حق، مگر پیغمبر سٕنٛزِ زُبانہِ تہٕ قولِ مُبارکس پٮ۪ٹھ چھُنہٕ کٲنٛسہِ شک کرنُک یا اعتراض کرنُک گُنجٲیش۔ یِم لُکھ آز تہِ چھِ فضیلت کہِ اعتبار ونان، تِمن حدیثن، نعوذ باللہ من ذالک، یِم چھِنہٕ صحیح، یِم پیغمبر سٕنٛز عظمت آسن ونان۔ میں یہ سمجھتا ہوں کہ ان کا ایمان کا جنازہ کب کا نکل گیا۔ اب توجہ رکھنا۔ تۄہہِ منٛز کُس کُس یژھان کہِ میون اعتقاد تہٕ ایمان گوٚژھ مضبوٗط گژھُن؟ کُس کُس؟ اللہ اکبر۔ اس سے بڑھتے بڑھتے، آگے بڑھتے بڑھتے میں تمہیں ایک اچھی بات بتاؤں گا۔ امہِ سۭتۍ تَرِ تۄہہِ فِکرِ۔ تۄہہِ منٛز کُس ہیٚکہِ مےٚ پنٕنۍ ڈیٹ آف برتھ ؤنِتھ؟ آ، وَن سا کیٛاہ چھِ ڈیٹ؟ ژےٚ کیٛاہ چھُے ناو؟ شاباش۔ ہلال صٲب چھُ زامُت 7/1984۔ واریاہ لۄکُٹ۔ تۄہہِ کُن چھا توجہ؟ اَمہِ مطلب گوٚو 7 سپٹمبر پٮ۪ٹھ آز تام کٔژ ؤری گٔے چھے ژےٚ عمر؟ مےٚ کُن چھا سارے توجہ کینٛہہ؟ ہے، تُہۍ گوٚو أمِس یہِ ڈیٹ آف برتھ سۭتۍ بور۔ وَن سا منظور صٲب، ژےٚ کیٛاہ چھے ڈیٹ آف برتھ؟ 74 پٮ۪ٹھ آز تام کٔژ ؤری گٔے؟ گوٚو 44 ؤری۔ مےٚ کُن چھا توجہ؟ چٲنِس آیڈنٹی کارڈس پٮ۪ٹھ کٔژ عمر چھے ژےٚ لیکھِتھ؟ برابر۔ کٔژ ؤری؟ شاباش۔ کُس رٮ۪تھ؟ 1974 منٛز ہر ؤریُک شیٚیِم تٲریٖخ۔ تی یا؟ ژےٚ چھا ڈیٹ آف برتھ یہِ پٔزی پٲٹھۍ صحیح؟ نہ، یہِ چھُ غلط۔ وۄنۍ مانٕے کِتھ پٲٹھۍ؟ ژےٚ ییٚلہِ زاکھ، ژٕ چھُکھ وَنان، مےٚ حض گٔے ڈیٹ آف برتھ شروٗع۔ بہٕ چھُس وَنان، تَمہِ کَتہِ برونٛٹھ کَتہِ اوسُکھ؟ دوٚپُتھ، 9 رٮ۪تَن اوسُس ماجہِ ہِنٛدِس۔ سُہ اوس کا کِنہٕ کِہیٖنۍ نہٕ؟ اگر اوسُکھ، گوٚو چٲنۍ ڈیٹ آف برتھ چھَنہٕ چانہِ ماجہِ ہِنٛدِ زٮ۪نہِ پٮ۪ٹھ کِہیٖنۍ۔ گوٚو ژٕ چھُکھ تَمہِ برونٛٹھ تہِ 9 رٮ۪تَن کَتہِ اوسُکھ؟ اگر بہٕ اَتھ تلاش کرو، ژٕ کَتہِ اوسُکھ 9 رٮ۪تو برونٛٹھ؟ عقل اِنسٲنی چھِ وَنان یہِ اوس۔ مگر کَتہِ اوس؟ اَوَے چھُ واریاہَن لوٗکَن گژھان تکلیٖف، یُس أسۍ چھِنہ وَنان، صلی اللہ علیک یا رسول اللہ۔ تِم چھِ اَسہِ وَنان، دَپان چھِ، یہِ درود چھُ پَرُن روضِ اطہرس پٮ۪ٹھ۔ کیٛازِ؟ تَتٮ۪ن چھُ نبی صٲب برونٛہہ کَنہِ۔ تِکیٛازِ ییٚلہِ سُہ زاو، کٔمِس زاو؟ ہے شاباش، کتھ ونو أسۍ یی۔ اکہِ دۄہ سمیوس بہٕ اتھ، مےٚ دوٚپ، حضوٗرن ہٕنٛدِ اسلٲمی کیلنڈر کیٛازِ چھُ ہجری لیکھنہٕ آمُت؟ تٔمِس ووت أکِس سوالس جواب۔ یِتھ پٲٹھۍ قبل مسیح چھُ یا عیسوی کیلنڈر، ییٚتٮ۪ن تہِ گوٚژھ آسُن مصطفی کیلنڈر، محمدی کیلنڈر، اتہِ کیٛاہ چھُ؟ ہجری کیلنڈر۔ مےٚ دوٚپ، اللہ اکبر، پروردگارن کیٛاہ چھُ میٲنِس نبی صٲبس ترٛوومُت؟ اگر حضوٗر ونہِ ہے مصطفی کیلنڈر، سوال گوٚو بوٚڑ کھڑا، کیٛاہ آمنہ سٕنٛدِ ولادت برونٛٹھ اوس نا رسول کینٛہہ؟ اگر اوس، اچھا، تھٲیِو مےٚ کُن توجہ، یہِ زیٹھِ مضموٗن۔ وۄنۍ ییٚمہِ ساتہٕ منظوٗر صٲبَس دِنۍ خۄدا تعالیٰ 65 ؤری عمر، ییٚلہِ یہِ نیرِ، یہِ کَتھ منٛز گژھِ؟ چھا کِنہٕ کِہیٖنۍ نہٕ؟ بھائی ؤنِو، چھا کِنہٕ کِہیٖنۍ؟ اگر وۄنۍ وَنان کانٛہہ، دَپان، نہ حظ، قبرِ منٛز گٔژھِتھ اِنسان درٛاو، یہِ اوس قبرِ ماجہِ نِش شِکمَس منٛز تہِ اوس سُہ، تہٕ قبرٕے ٲس تہِ، قبرِ برونٛٹھ اوس سُہ کَتھ تام دُنیاہَس منٛز، یُس تَمہِ دُنیا منٛز اوس، تَمہِ وِزِ تہِ اوس۔ قبرِ منٛز آو ماجہِ ہٕنٛدِس شِکمَس منٛز تہٕ تَمہِ دۄہ تہِ، ییٚلہِ وۄنۍ زٔمیٖنہِ پٮ۪ٹھ آو تہٕ ییٚلہِ وۄنۍ قبرِ منٛز گوٚو تہٕ ییٚلہِ وۄنۍ قبرِ منٛز وَنٮ۪س پروردگار دوٚپُس، "ثم تارة أخرى"، ییٚلہِ وۄنۍ تھوٚد وۄتھِ تَمہِ دۄہ تہِ چھُ، توجہ تھٲیزیو، تَمہِ دۄہ تہِ، ییٚلہِ وۄنۍ یہِ گٔے چٲنۍ میٛٲنۍ تہٕ منظوٗر صٲبٕنۍ حال۔ چٲنۍ میٛٲنۍ تہٕ منظوٗر صٲبُن حال۔ گوٚو، اَمیُک مطلب چھُ کہِ أسۍ چھِ قٲبلِ تذکرٕ، مگر سُہ یُس نہٕ اَتھِ یی کینٛہہ۔ گوٚو، مےٚ نِش چھُ قٲبلِ تذکرٕ سُے چیٖز یُس ذِکرِ منٛز یِیہِ، یَس پٮ۪ٹھ تذکرٕ کرو، جو دیکھا جائے گا، جو سنا جائے گا، جو بولا جائے گا۔ لیکن وہ کچھ لوگ ہیں، وہ کچھ لوگ ہیں جنہیں رب نے صالحین کہا، جنہیں رب نے اولیاء کہا، جنہیں رب نے نبی کہا، جنہیں رب نے رسول کہا۔ کہاں ان کے سامنے وہ بھی تذکرے میں ہے جو دکھائی دیتے ہیں، وہ بھی ہے جو دکھائی نہیں دیتے۔ نعرۂ رسالت! آل جموں اینڈ کشمیر کاروان اسلامی! گامی صاحب قدم بڑھاؤ! گوٚو، میون آسُن چھُنہٕ نبی صٲبَس برونٛہہ کنہِ شرط، نبی صٲبُن آسُن چھُنہٕ میون برونٛہہ کنہِ شرط کینٛہہ، بلکہِ میون تہٕ چون آسُن چھُ نبی صٲبَس برونٛہہ کنہِ شرط۔ أسۍ پردس منٛز آسو، توتہِ چھِ نبی سٕنٛدِس تذکرس منٛز۔ أسۍ ماجہِ ہٕنٛدٮ۪ن شِکمن منٛز آسو، توتہِ چھِ نبی سٕنٛدِس تذکرس منٛز۔ أسۍ آسمانن پٮ۪ٹھ آسو، عالمِ روحانیتس منٛز، توتہِ چھِ نبی صٲبنٮ۪ن تذکرن منٛز۔ میں تو کہتا ہوں، ادھر جب تذکروں میں تھے، ادھر بھی آؤ اور تذکرے، اب وقت آ گیا، ادھر تم نے تذکرہ کیا، ادھر تم تذکرے کرو۔ تذکرے کرو، پھر کیا ہوگا؟ ابھی بیچ میں مثال آئی تو میں نے بتا دی، اب آگے چلتے چلتے کہہ دوں گا۔ تُلِو نوجوانو، اَتھ تھوٚد سٲری۔ تُلِو اَتھ تھوٚد، کیٛاہ فرموو رسوٗلِ کائنات صلی اللہ علیہ وسلم؟ فرمووُن، میٲنِس دستِ پاکس منٛز کٔژ کِتاب؟ اہن حظ یا رسول اللہ، چھِ زٕ کِتاب۔ اَتہِ اوس نہٕ بِہِتھ نہ ہلال صٲب، نہ اوس بِہِتھ منظوٗر صٲب۔ دُشوے وَنہٕ ہن، دَپان، اَسہِ اَتھے یِوان۔ کَتہِ چھِ کِتاب؟ کَتہِ چھِ؟ کَتٮ۪ن حظ؟ کَتٮ۪ن حظ؟ حضوٗرو فرموو، وٕچھِو، میٲنِس دستِ پاکس منٛز چھِ کٔژ کِتاب؟ صحابہٕ صٲبو ترٛایہِ پنٕنۍ سرِ مُبارک پتھر زٔمیٖنہِ کُن۔ کٲنٛسہِ کوٚر نہٕ جُرأت وٕچھ وننس کہِ کتٮ۪ن حظ چھِ۔ توجہ چھا سارنٕے؟ کِتاب آسنہٕ ظٲہِر چھِ۔ یِم لوٗکھ آز چھِ کران اتھ یِنس پٮ۪ٹھ اعتراض، تِمن لوٗکن چھُ یہِ میانہِ طرفہٕ جواب کہِ اگر صحابہٕ صٲب چھِ ونان أتھۍ بُنیادس پٮ۪ٹھ، تِمو ٲسۍ اعتراض تہٕ بیٚیہِ سٲری شک شُبہاتن ہُنٛد ازالہٕ پیغمبر سٕنٛدِس رویس وٕچھتھٕے کوٚرمُت۔ کوئی شک شبہ نہیں تھا، اسے اعتقاد کہتے ہیں، ایمان کہتے ہیں۔ کٔرِو اَتھ نٮ۪بر سٲری۔ دوٚپُکھ، میٲنِس دستِ پاکس پٮ۪ٹھ کٔژ کِتاب؟ فرمونکھ، یۄس یہِ کِتاب چھِ صحابہٕ صٲبو، یہِ دستِ پاکٕچ مۄٹھ چھِ ؤٹِتھ رسوٗلِ رحمتس۔ دستِ مُبارکٕچ انگشتِ شریٖف چھِ ؤٹِتھ۔ وۄنۍ ما آسہِ اتھ منٛز کِتاب ظٲہری طور؟ اگر حضوٗرو فرموو کِتاب چھےٚ، وَنہٕ گوٚو کِتاب چھےٚ۔ مگر سۄ کِتاب، یۄس کِتاب لیٚچھ خۄدایَن تہٕ پَرِ رسوٗلِ رحمت۔ لیٚچھ، پٔر۔ یِتھ پٲٹھۍ تُہۍ چھِو دِوان مثال، دَپان لکھے من تہٕ پڑھے۔ چھِنہ واریاہ آسان، تِم چھِ آسان میٛٲنۍ پٲٹھۍ اَن پَڑھ۔ پَتہٕ چھِ تِم وَنان، دَپان چھِ، مےٚ تھوٚو لیکھِتھ یہِ۔ کَتھ تھوٚو لیکھِتھ؟ بہٕ چھُس یاد تھوٚومُت، دِلَن لیکھِتھ تھاوان۔ پَتہٕ چھِ مےٚ وَنان، دِسا وارٕ کیٛاہ چھُ یہِ؟ دَپان چھِ، لکھے من تہٕ پڑھے۔ مےٚ چھُ پَے آسان، اَتھ درمیان چھُ کٔمِس پَتہ صرف۔ اب سننا میری بات کو۔ سۄ کِتاب، مےٚ دوٚپمَس، ژےٚ کۄس حظ کِتاب دستِ پاکس منٛز؟ عقل چھِ وَنان، مےٚ گٔژھ اَتھِ یِنۍ۔ ورق کمہِ کاغذٕکۍ چھِ سا، لِمنہِ کٮ۪ن ٹُکرن ہٕنٛدۍ چھِ سا، ہچن ہٕنٛدۍ چھِ سا، بُرزٕ کُلۍ کٮ۪ن ڈٮ۪لن ہٕنٛدۍ چھِ سا، کھُزر کُلۍ کٮ۪ن لنجن ہٕنٛدۍ چھِ سا، محبوبہٕ کپرٕکۍ چھا، اوٗنٹہٕ مُسلٕکۍ چھا، کمہِ چہِ کِتاب چھِ؟ مےٚ آیہِ نہٕ اَتھِ کینٛہہ۔ فرموو صحابہٕ صٲبو، خبردار! کتابن ہُنٛد تذکرٕ ووٚن نبی کریمن، فرمووُن، کتاب چھِ تہٕ چھِ کتاب۔ مےٚ دوٚپُکھ، اہن کۄس کتاب؟ دوٚپُکھ، یۄس لیٚچھ خداین مےٚ پرن وول رسول کائنات۔ اتہِ پیوٚو مےٚ پنُن پیٖر یاد، حضرت شیخ العالم شیخ نور الدین نورانی۔ دپان، 200-300 یا 70 علماء آے، اکُے سوال کوٚر، اکُے سوال۔ حضرت تُج ژٕنۍ، اوٚدُر کٔرٕکھ، امہِ پتہٕ لگٲوٕکھ کنہِ، لیوٗکھُکھ نہٕ کینٛہہ۔ اکھ کنہِ پٮ۪ٹھ آیہِ اکٕے آیت لیکھنہٕ۔ تٔتھۍ آیتس منٛز اوس 70 سوالن اکُے جواب، اکُے جواب۔ اب یہ میں یہ نہیں کہوں گا کہ یہ نہیں ہے، یہ اسلاف کا طریقہ ہے۔ مولانا رومس ییٚلہِ شمس تبریزن کتاب کتھ منٛز لگایہِ؟ پتہٕ ییٚلہِ تٔمۍ واپس کھاجِس، تتھ آسہٕ سارے غلطی کٔرِتھ۔ دوٚپنس، یہِ کیٛاہ؟ دوٚپنس، ژٕ کتہِ زانکھ تہِ کیٛاہ گوٚو؟ گوٚو عٲرفہٕ سٕنٛدِ نگاہ یا زیرِ سۭتۍ چھِ سارے غلطی کیٛاہ گژھان؟ ؤنِو، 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 کیٛاہ گژھان؟ دوٗر۔ مگر توے چھِ عٲرف پران سۄ کتاب، یۄس لیکھان چھِنہٕ دُنیہٕکہِ قلمہٕ سۭتۍ، یتھ لیکھان چھُ خالقِ کائنات سُنٛد لوح محفوظ۔ ییٚلہِ حضوٗرو فرموو، یتھ منٛز، یتھ کتابہِ منٛز چھوا صحابہٕ صٲبو پتہ کیٛاہ چھُ؟ صحابہٕ صٲبن گٔے بے چینی، اضطرابیت گٔے۔ دوٚپُکھ، أسۍ وٕچھان چھُ، یہِ چھُ کیٛاہ یِمن کتابن منٛز؟ حضوٗرو فرمووُکھ، یتھ دستِ پاکس منٛز یۄس مےٚ کتاب چھِ، کتھ یِس؟ فرمونکھ، یتھ منٛز چھُ ناو درج، ناو۔ کمن ہٕنٛدۍ حض ناو؟ فرمونکھ، خبر چھوا کٕہٕنۍ؟ دوٚپُکھ، اللہ و رسولہ اعلم۔ اکھ حض زٲنِو تُہۍ، بیٚیہِ زانہِ تُہُنٛد۔ وٕچھ صحابہٕ صٲبن ووٚن، یہِ کیٛاہ چھُ؟ اکھ زٲنِو، بیٚیہِ زانہِ۔ أزِکۍ لوٗکھ چھِ ونان واریاہ، دپان، ہے، یہِ زانہِ تہِ زانہِ۔ وۄنۍ یہِ چھا صحابن ہٕنٛدِس عقیٖدس خلاف کِنہٕ کِہیٖنۍ؟ اکھ زانہِ، بیٚیہِ زانن۔ یہِ کُس عقیٖدٕ؟ کُہُنٛد عقیٖدٕ؟ ییٚلہِ أسۍ ونان، دپان، یتھ گوٚو شرک، ییٚلہِ صحابہٕ صٲب ونان تتھ پٮ۪ٹھ، دپان، نہ، یہِ زانہِ تہِ زانہِ خدا۔ نہیں، حضوٗرو فرموو، صحابہٕ صٲبو بوٗزِو کیٛاہ چھُ، کیٛاہ حض چھُ؟ فرمونکھ، یتھ دستِ پاکس منٛز یۄس مےٚ کتاب چھِ، ظٲہری طور چھِ کیٛاہ دستِ پاک؟ خٲلی۔ فرمونکھ، یتھ منٛز یۄس مےٚ کتاب چھِ، صحابہٕ صٲبو، یتھ منٛز چھِ لیٖکھِتھ ناو کٕہٕنٛدۍ حض؟ فرمونکھ، جنتین ہٕنٛدۍ۔ کٕہٕنٛدۍ؟ بولیے۔ ؤنِو بٔڑۍ بٔڑۍ، کٕہٕنٛدۍ؟ اہن حض، میانہِ محبوٗب، یِم چھا اَسی جنتین ہٕنٛدی؟ اتھ پٮ۪ٹھ چھِ امام جلال الدین سیوطی فرماوان۔